أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ومن أحسن قولا ممن دعا إلى الله وعمل صالحا وقال إنني من المسلمين. طور نبوت تہٕ کوٚرُکھ۔ تِہنٛدِس روحِ مُقدسس ٲسۍ زٕے صاحب ہٮ۪کان نظر دِتھ۔ اکھ ابو بکر صدیق، بیٚیہِ فاروق اعظم۔ باقٕے یِم صحابہٕ ٲسۍ، باقٕے ٲٹھ، 10 یارِ بیٚیہِ تہِ، تِہُنٛد طاقت تہِ اوس نہٕ تِہنٛدِس روحِ مُقدسس۔ یوت اوس رعب۔ فرماوان، أسۍ ٲسۍ تمنا کران، خدایا، اعرابیا سوزتن، یُس عرض کرِ ہے پیغمبر خدایس۔ اعرابین چھُ ادب کمٕے آسان۔ صحابن اوس ادب، تِم ٲسۍ نہٕ ہٮ۪کان روحِ مُبارکس تہِ چیٖن کٔرِتھ نظر کھوژان۔ فرماوان، أسۍ چھِ أتھۍ منٛز، آو اکھ سایہِ۔ أسۍ گٔے خۄش۔ وۄنۍ کرِ عرض یہِ پیغمبر خدایس، أسۍ ہیٚچھو صلی اللہ علیہ وسلم۔ اتے کوٚرُن عرض، أخبرني بأقرب الأعلام يا رسول الله۔ اے پیغمبر خدا صلی اللہ علیہ وسلم، مےٚ فرمٲیتو تِم عملہٕ یِم مےٚ خدایس سۭتۍ قرب کرِ، یِمو عملو سۭتۍ مےٚ قربِ خدا حٲصِل کرِ۔ أخبرني بأقرب الأعمال۔ مہذب شخص۔ مےٚ کٔرِو حظ خبر تِمو عملو سۭتۍ، یِمو عملو سۭتۍ مےٚ خدا قرب دِیہِ۔ قربُک معنی گوٚو نزدیٖک، ییٚمہِ سۭتۍ بہٕ خدا نبر چھُس۔ فرمووُس، صدق الحديث وأداء الأمانة۔ صدق الحديث وأداء الأمانة۔ پوٚز وَنُن۔ مۄکلیومُت پوٚز کَتہِ چھُ؟ وأداء الأمانة۔ اگر امیٖن آو ماننہٕ، امانت تہِ ادا کرُن۔ امانت نہٕ۔ مۄکلیو، نہ چھُ آز پوٚز کُنہِ، نہ چھُ امانت۔ کٔرِو۔ وۄنۍ ییٚلہِ قرب بَنہِ تہٕ بَنہِ کَتہِ؟ سٲیِل کیٛاہ چھُ عرض کران؟ أخبرني بأقرب الأعمال۔ مےٚ فرمٲیتو حظ تِم عمل، یِم مےٚ خدایس سۭتۍ قرب کرِ۔ قربُک معنی گوٚو نزدیٖکی۔ کیٛاہ فرمووُس؟ صدق الحديث وأداء الأمانة۔ گۄڈٕنیُکُے چھُے سبب خدایس سۭتۍ قربُک، ییٚلہِ ژٕ پوٚز زبان کرکھ۔ کلمہٕ تہِ اَمے زبٲنۍ، جعل سٲزی تہِ اَمے زبٲنۍ، مکر تہِ اَمے زبٲنۍ، فریب تہِ اَمے زبٲنۍ، غٲبت تہِ اَمے زبٲنۍ، چُغل تہِ اَمے زبٲنۍ۔ یہِ کَتہِ چھُ وَنُن؟ صدق الحديث وأداء الأمانة۔ کلام پوٚز، بیٚیہِ امیٖن آسٮ۪کھ تہٕ امانت ادا کر۔ فرماوان، قلت زدنا زدني يا رسول الله۔ اَتھ کٔرِو حظ بیٚیہِ مےٚ ہُرٮ۪ر، بیٚیہِ ہٲیِو مےٚ تِم اَکھ۔ فرماوان، كثرة ذكر الله وصوم الهواجر۔ بکثرت ذکرِ خدا کرُن۔ گوٚو، یہِ گوٚو بوٚڑ ذِکرِ خۄدا، یِہوٚے کلمہِ توحیٖد، لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک ولہ الحمد وہو علی کل شیء قدیر۔ لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک ولہ الحمد وہو علی کل شیء قدیر۔ لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک ولہ الحمد وہو علی کل شیء قدیر۔ لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک ولہ الحمد وہو علی کل شیء قدیر۔ لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک ولہ الحمد وہو علی کل شیء قدیر۔ وصوم الہواجر، بیٚیہِ تِم روزٕ یِمو سۭتۍ اِنسان نجاتِ ابدی حٲصِل کرِ۔ روزدر تہِ آسہِ، اَپُز تہِ آسہِ، دغا تہِ آسہِ، فریب تہِ آسہِ، چُغل تہِ آسہِ، یِمو روزو چھُنہٕ خۄداے ضروٗرت۔ من لم يدع قول الزور والعمل به، فرمو پیغمبر کریم، یُس روزدر ٲسِتھ اَپُز ترٛاوِ نہٕ، دغا ترٛاوِ نہٕ، فاحش کلام ترٛاوِ نہٕ، بد زبٲنی ترٛاوِ نہٕ، خۄدایَس چھُنہٕ ضروٗرتٕے یِمن روزن۔ اَمہِ پتہٕ فرمان، مےٚ کوٚر عرض بیٚیہِ، قلت أقضى، قلت زدني يا رسول الله۔ اے پیغمبر خدا، اَتھ کٔرِو حظ مےٚ بیٚیہِ ہُرٮ۪ر۔ فرمووُکھ، وصلاة الليل۔ رٲژ ہٕنٛز نماز، تہجدٕچ نماز، تَتھ چھُ واریاہ قۭمَتھ۔ تَوَے رب فرماوان، تتجافى جنوبهم عن المضاجع يدعون ربهم خوفا وطمعا ومما رزقناهم ينفقون۔ تِم بندٕ میٲنۍ یِم نہٕ غافل نِندٕر چھِ ترٛاوان بستر، تِم چھِ لرٕ بے قرار آسان۔ مگر اللہ تعالیٰ بیم ٲسِتھ تہِ اُمید آسہِ۔ اَمہِ پتہٕ فرمان، قلت زدني يا رسول الله، مےٚ کٔرِو حظ ہُرٮ۪ر اَتھ۔ فرماوان، والصلاة علي شوقا ومحبة تفقر الفقر۔ یہِ لفظ گژھِ بوزُن، کیٛاہ چھُ تِمو کوٚرمُت۔ والصلاة علي شوقا ومحبة تفقر الفقر۔ والصلاة علي شوقا ومحبة۔ بیٚیہِ سوزکھ مےٚ درود سلام شوقہٕ سان، دِلہٕ کہِ محبت سان۔ کیٛاہ سوزٮ۪م درود؟ شوقا ومحبة۔ کیٛاہ کرِ خۄدا تیٚلہِ ژےٚ سۭتۍ؟ تفقر الفقر، غربت کاسہِ، مسکنت کاسہِ، لاچارگی کاسہِ، تنگ دستی کاسہِ۔ کٔرِو نظر، رسولن کیٛاہ فرموو۔ والصلاة علي شوقا ومحبة۔ بیٚیہِ پرکھ مےٚ پٮ۪ٹھ درود و سلام شوقہٕ سان، محبت سان، تفقر الفقر، مسکنت کری دوٗر، لاچٲری کری دوٗر۔ اے رب سانہِ، أسۍ چھِ دِلہٕ کہِ محبت، دِلہٕ کہِ شوقہٕ پران درود و سلام بر رسول اللہ۔ پروردگارا، اَسہِ کر ژٕ ظلمات چو عیبت، مسکنت چہِ لاچٲری منٛز، مفلسی منٛز، لاچٲری منٛز، تنگ دستی منٛز، اَسہِ کر ژٕ پننیو خزانو منٛز، اَسہِ کر ژٕ پنٕنۍ یاوری۔ اَسہِ کر روٗزِیَس برکت، اَسہِ کر عُمرِ برکت، سانٮ۪ن اولادن و سلامت، یِہِنٛدِس روٗزِیَس کر برکت۔ پروردگارا، یِم درٛاے، تِمن کر تورُک عالم۔ پروردگارا، تِمن کر جنت الفردوس۔ یِم سوال، یِم دُعا کر سٲنۍ قبوٗل۔ فرماوُکھ، اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. حدیث مبارکس منٛز آو، وقد قال أبي بن كعب يا رسول الله۔ حضرت ابی ابن کعب چھُ عرض کران پیغمبر خدایس صلی اللہ علیہ وسلم، مےٚ حض چھُ تھوٚومُت پننہِ پانہٕ باپتھ اکھ ٹایم، اکھ وقت دعا منٛگنہٕ باپتھ، دعا پننہِ باپتھ، عیالہٕ باپتھ۔ بہٕ حض چھُس عرض کران، بہٕ کوٗتاہ تھاوٕ تَمہِ منٛز، تَمہِ وقتہٕ منٛز یُس مےٚ پننہِ پانہٕ باپتھ چھُ، دعا منٛگنہٕ باپتھ۔ وۄنۍ فرمٲیتو مےٚ تُہۍ، تَمہِ منٛزٕ کوٗتاہ وقت تھاوٕ بہٕ تۄہہِ پٮ۪ٹھ درود و سلام کرنس پٮ۪ٹھ؟ کُس چھُ کران عرض؟ ابی ابن کعب رضی اللہ تعالیٰ عنہ۔ یہِ گوٚو فدوی صحابہ کرامو۔ عرض چھُ کران، مےٚ حض چھُ پننہِ باپتھ اکھ وقت ٹایم تھوٚومُت، پننہِ باپتھ دعا منٛگنہٕ باپتھ۔ بہٕ حض چھُس عرض کران تۄہہِ، تَمہِ منٛزٕ کوٗتاہ کرٕ بہٕ خرٕچ تۄہہِ پٮ۪ٹھ درود و سلام پرنس پٮ۪ٹھ؟ فرماوان، ما شئت، یہِ ژےٚ خۄش گژھِ۔ فرمان، مےٚ کوٚر عرض، قلت الربع۔ تیٚلہِ حض کرٕ بہٕ وقتس ژور حصہٕ۔ ترٛےٚ حصہٕ گٔے پانس، اکھ حصہٕ گوٚو۔ اوس کٔتی حدیث مبارک تٔتی آو۔ فرماوان، تِمو فرمووُس، ما شئت، یہِ ژےٚ خۄش گژھِ۔ مےٚ کوٚر عرض، تیٚلہِ حض کرٕ بہٕ وقتس ژور حصہٕ۔ اکھ تۄہہِ درود و سلام پرنس پٮ۪ٹھ، ترٛےٚ حصہٕ پننِس پانس دعا کرنس۔ فرماوان، إن زدت فهو خير لك۔ اگر اتھ ژوٗرمِس حصس ہُرٮ۪ر کرکھ، تہِ چھُ بہتر چانہِ باپتھ، میانہِ باپتھ نہٕ تیوٗت کینٛہہ۔ کیٛاہ فرماوان؟ اگر اتھ ژوٗرمِس حصس ہُرٮ۪ر کرکھ، مےٚ پٮ۪ٹھ درود و سلام پرنس منٛز، تہِ چھُ بہتر چانہِ باپتھ۔ قلت فالنصف۔ تیٚلہِ حض گوٚو نصفا نصف۔ نصف تُہنٛدِ باپتھ، نصف گوٚو پانس دعا منٛگنہٕ۔ فرموو، إن زدت فهو خير لك۔ اگر اَتھ نٮ۪صفَس ہُرٮ۪ر کَرَکھ، یہِ چھُ بہتر چانہِ باپتھ۔ قلت فالثلث لك يا رسول الله۔ تیٚلہِ حض گٔے ترٛےٚ تۄہے۔ اَکَے حِصہٕ بوٚن۔ فرمووُس، فإن زدت فهو خير لك۔ اگر اَتھ ہُرٮ۪ر کَرَکھ، تہِ چھُ بہتر چانہِ باپتھ۔ کَمہِ باپتھ؟ عرض کوٚرُن، فالوقت كلها لك يا رسول الله۔ تیٚلہِ آو سورُے وقت تۄہے پٮ۪ٹھ درود و سلام پرنس پٮ۪ٹھ۔ فرمووُس، تمام غم کاسہِ اللہ تعالیٰ، تمام مصیبت کاسہِ اللہ تعالیٰ، تمام پریشانی کاسہِ اللہ۔ اے رب، أسۍ چھِ اَمے لولہٕ پران درود و سلام چٲنِس پیغمبر خدا، سٲنۍ غم کار، سٲنۍ مشکلات کار، اَسہِ وات فریادس، اَسہِ کر دستگیری، اَسہِ کر مشکل کشٲیی، اَسہِ کر فریاد رسی۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. آز چھُ شبِ قدر، اتھ منٛز گوٚو درود و سلام پوٗرٕ پٲٹھۍ سوزُن بر حضرت رسول اللہ۔ کیازِ؟ تیٚلہِ چھُنہ احسان اُمتس۔ یہِ احسان چھُ یی فرموو نبیَس چھُنہٕ ضروٗرت، اَسہِ چھُ ضروٗرت اَسہِ۔ کیازِ رب فرماوان، إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما۔ خدا چھُ کران درود۔ درودُک معنی گوٚو خدا کیٛاہ چھُ کران درود؟ وأخرج البخاري عن أبي عالية رضي الله تعالى عنه۔ بخاری شریفس منٛز رحمت اللہ علیہ امام بخاری سُہ فرماوان، حضرت ابو عالیہ فرموو، یہِ کیٛاہ گوٚو؟ إن الله وملائكته يصلون النبي۔ معنی اَمیُک گوٚو تعریف کران اللہ تعالیٰ پیغمبر خداے۔ فکرِ چھُوا تران کیٛاہ؟ یہِ چھُنہٕ خدا سُنٛد ووٚن، رحم کر حضرت پیغمبر خدا۔ خدایا، مغفرت۔ تِم چھِنہٕ تتھ محتاج۔ کیٛاہ؟ پیغمبر کریم چھُ معصوم۔ کٕہٕنۍ چھُنہٕ دُنیاہَس منٛز معصوم چھُ بس پیغمبر خدا۔ شفاعت کبریٰ چھِ اَوَے یِمن۔ کانٛہہ ہیٚکہِ نبی کٔرِتھ یِمن ورٲے شفاعت۔ تمام نوح علیہ السلام، موسیٰ علیہ السلام، ابراہیم علیہ السلام، عیسیٰ علیہ السلام واتن تمام اُمت۔ اگر فرماوکھ عیسیٰ علیہ السلام، میون طاقت چھُنہٕ شفاعت کبریٰ کرُن۔ فرماوکھ، اذهبوا إلى نبي الأمي، بہٕ ہاوو وَتھ۔ کُس پیغمبر خدا چھُ سُہ یُس تۄہہِ شفاعت کبریٰ ہیٚکہِ کٔرِتھ؟ نہ، تُہۍ ہیٚکِو نہ کٔرِتھ۔ فرماو، نہ، نہ، کیٛازِ؟ قد غفر الله له ما تقدم من ذنبه وما تأخر۔ تِم چھِ معصوم خدایَن چھِ۔ معصوم، معصوم۔ فرماوُکھ، اُمت ییٚلہِ واتہِ تمام کائنات، فرماوُکھ، بہٕ چھُس رحمتاً للعالمین۔ انا لها، انا لها، انا لها۔ اَمہِ باپتھ چھُس بہٕ تھوٚمُت خدایَن شفاعت کبریٰ پیغمبر خدایَس کوٚرمُت۔ کیٛازِ؟ رب فرماوان سورہ بنی اسرائیلس اندر، ومن الليل فتهجد به نافلة لك عسى أن يبعثك ربك مقاما محمودا۔ ومن الليل فتهجد به نافلة لك۔ راتھ سُنٛد تہجد کوٚر مےٚ فرض، اے رحمت للعالمین پیغمبر، ژےٚ کوٚر مےٚ فرض۔ اُمتس چھُے نہٕ فرض۔ کیٛازِ کوٚر مےٚ فرض؟ یہِ چھُے ہُرٮ۪ر تہِ اُمتس۔ کیٛازِ؟ اتھ بدل دِمے مقام محمود۔ مقام محمود زانہِ خدا، سُہ کُس عزتُک مقام آسہِ پیغمبر خدایس۔ توے فرمووُکھ، خدا چھُ تعریف کران پیغمبر خدایس، فرشتہٕ تعریف کران پیغمبر خدایس۔ سون تہِ چھُ یی، اَمے شوق، اَمے محبت، عرض کران خدایس، تِمن دِزِ عطا کٔرِتھ مقام محمود۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد۔ جگر شیرن جگر۔ اللهم صل على، اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حدیث مبارکس منٛز آو، فرموو پیغمبر خداین صلی اللہ علیہ وسلم، یہِ دعا چھُ عرشِ پاک۔ کُس دعا؟ لا إله إلا أنت سبحانك إني كنت من الظالمين۔ لا إله إلا أنت سبحانك إني كنت من الظالمين۔ لا إله إلا أنت سبحانك إني كنت من الظالمين۔ لا إله إلا أنت سبحانك إني كنت من الظالمين۔ آو کیٛاہ گاڑِ حقوق، گاڑِ آو حقوق مٲدانس منٛز ترٛاوُن۔ ییٚلہِ ترٛووُن، یِتھ پٲٹھۍ زٮ۪نہٕ وِزِ چھُ بچہٕ آسان۔ یِہوٚے اوس یعقوب علیہ السلام۔ یِوان بوزان حضرت یونس علیہ السلام۔ کیوں؟ یُتھ زٮ۪نہٕ وِزِ بچہٕ چھُ آسان۔ پَے ما چھو تۄہہِ ترٛٮ۪ن ظُلماتن منٛز؟ ترٛٮ۪ن ظُلماتن منٛز۔ کَمہِ برکتہٕ بچو؟ اَمہِ تسبیح۔ یُس تسبیح انشاءاللہ سانہِ نجاتُک تہِ بنہِ سبب۔ یہِ فرموو پیغمبر کریم۔ بوٗزِو، مگر بے آب و گیاہ آو اَلہٕ کُل کھالنہٕ۔ تِم بجہِ اَلہٕ، یِم کٲشرِ اَلہٕ نہٕ، سُہ بٔڑ اَلہٕ یۄس چھِ آسان، تَمیُک پوٚتُر چھُ بوٚڑ۔ تٔتھۍ پوٚترَس تَل اوس حضرت یونس علیہ السلام۔ روٗز کچکول لہٰو۔ فرماوُن اَتھ جالہٕ وَتھ، أمِس دِ مۄمہٕ۔ یہِ حضرت یونس علیہ السلام۔ چھُوا بوزان؟ کیٛاہ؟ روٗد کَتہِ آو؟ جنگلہٕ چھُ حُکُم کران۔ تٔمۍ سُنٛد ہے سورُے، سون کیٛاہ چھُ؟ روٗد کَتہِ آو حُکُم؟ سۄ ٲس أمِس مۄمہٕ دِوان۔ یوٚتام ہوش حواس آے۔ ہوش حواس ییٚلہِ آے، بوٗز اہلِ نینوا کیو لوٗکو۔ حضرت یونس علیہ السلام چھُ از جوٲنی منٛز آمُت۔ آو کہِ 1,20,000 لُکہٕ استقبال کرنہٕ باپتھ، ییٚمہِ وقتہٕ حضرت یونس علیہ السلام بیٚیہِ تٔتھۍ قومس منٛز ووت۔ کتھ منٛز؟ تٔتھۍ نینوا کِس شہرس منٛز۔ توے فرماوان اللہ تعالیٰ، فلولا كان من القرون أولو بقية ينهون عن الفساد۔ پتھ کیٛازِ ٲسۍ لوٗکو منٛز تِم لوٗکھ دیانت دار تہٕ متقی، یِم فساد نِش منع کرِ لوٗکن، شرکہٕ نِش، بدعتو نِش، خرافاتو نِش، لالچہِ نِش، طمع نِش۔ آمتُے چھُ دُنیا، مگر کماوُن تہِ چھُ، مگر حلال طریٖقہٕ کمٲے ٲسۍتن۔ حرامس چھنہٕ برکت۔ بیٚیہِ مُصیٖبت برونٛٹھ تھاوُن، برونٛٹھ پکناوُن، تتہِ کُس دِیَس کانٛہہ مدد؟ توے فرماوُن اللہ تعالیٰ، تتھ منٛز ہسا چھِ کٲمٕے یُن۔ مگر یونس علیہ السلام کٔمۍ دُعا کوٚر؟ تی فرموو پیغمبر کریم، میانہِ اُمتہٕ منٛزٕ تہِ یِم مُسلمان ییٚمہِ باپتھ، ییٚمہِ غرضہٕ باپتھ، ییٚمہِ مسلہٕ باپتھ، ییٚمہِ سختی ہٕنٛدِ باپتھ یہِ دُعا پرن، تتھ چھےٚ قبوٗلیت انشاءاللہ۔ أسۍ تہِ پرو، سانٮ۪ن تمام دادٮ۪ن کرِ علاج، سٲنۍ تمام مُشکلات کرِ، اسہِ واتہِ فریادس، اسہِ کرِ روزیس برکت، جسمہٕ کِس گاشس برکت، عیالس تھاوِ سلامت، یِم بیمار تِمن دِیہِ شفا، یِم سٲنۍ اولاد بیرونِ مُلک، یا اللہ تِمن تھاو سلامت، تِمن تہِ کر یاوری، تِمن تہِ کر رٲچھ۔ یہِ دُعا کر قبوٗل، یُس دُعا بنیو سبب گاڈِ ہٕنٛدِ شِکمہٕ منٛز نیرنُک یونس علیہ السلام۔ لا إله إلا أنت سبحانك إني كنت من الظالمين۔ لا إله إلا أنت سبحانك إني كنت من الظالمين۔ لا إله إلا أنت سبحانك إني كنت من الظالمين۔ كنت من الظالمين. لا إله إلا أنت سبحانك إني كنت من الظالمين. لا إله إلا أنت سبحانك إني كنت من الظالمين. لا إله إلا أنت سبحانك إني كنت من الظالمين. لا إله إلا أنت سبحانك إني كنت من الظالمين. لا إله إلا أنت سبحانك إني كنت من الظالمين. لا إله إلا أنت سبحانك إني كنت من الظالمين. لا إله إلا أنت سبحانك إني كنت من الظالمين. فاستجبنا له ونجيناه من الغم۔ کیٛاہ جُدو چہرہ۔ خبر تۄہہِ ما پسنٛد کیٛاہ چھُ وَنان۔ ٲخرس منٛز فرماوان اللہ تعالیٰ، فاستجبنا له ونجيناه من الغم۔ فاستجبنا له ونجيناه من الغم وكذلك ننجي المؤمنين. فاستجبنا له ونجيناه من الغم وكذلك ننجي المؤمنين۔ 25 ہُنٛد چون انتقام فتح مکہ کرے عطا۔ وأيوب إذ نادى ربه۔ بیٚیہِ کرُن یاد ایوب علیہ السلام۔ ییٚلہِ تٔمۍ دٲدۍ روٚٹ 70 ؤرۍیَن۔ تَمہِ دادِ پھوٚر وَنان ناوٕے یوت۔ زبانٕے چھَنہٕ مےٚ دَران۔ محدثیٖنو دوٚپ، مگر بہٕ ہٮ۪کہٕ نہٕ طاقت دِتھ۔ ییٚمہِ سۭتۍ أمۍ سٕنٛدِ جسمُک مازٕے پیوٚو پتھر۔ نبی ٲسۍ۔ کیٛاہ؟ وۄنۍ فرماوان أسۍ کِتھۍ چھِ غمخوار۔ اَسہِ وَرٲے چھُنہٕ یا سانہِ رحمت والہِ خۄداے، سٲنۍ غم کر۔ اَسہِ نَے ژےٚ وَرٲے چھُیی کانٛہہ۔ اَسہِ نَے قبرٕ مانِمَژ، اَسہِ نَے کَنہِ مانِمَژ، أسۍ نَے کُلۍ چھِ مانان، أسۍ نَے تمامَس اِنکار کران۔ ژےٚ وَرٲے نَے معبوٗدٕے کانٛہہ۔ بیٚیہِ چھُ زور مذہب دار حضرت محمد رسول اللہ۔ وۄنۍ فرمان وأيوب إذ نادى ربه۔ وٕچھِو، کمہِ وقتہٕ شیطانن کوٚرُس ضد، مال تہِ فنا، اولاد تہِ فنا، دولت تہِ فنا، قرآن تہِ فنا، گرواجہِ تہِ ژجس، اکے روٗدُس حضرت۔ تمام جسمُک اہلِ شہرو کوٚڑ نٮ۪بر، تِمو دوٚپُس، اَسہِ چھُ أمِس مُشُک یِوان۔ وٕچھِوا، توقع گژھِ خۄدایَس ووتُن، گۄڈٕ گژھِ اللہ تعالیٰ ہَس مغفرت منٛگُن۔ وۄنۍ ییٚلہِ سختی وٲژٕس، معاملہٕ چھُ یِم زیوٗٹھ، اَتے ووتُس تکلیف، عرض کوٚرُن، اے میانہِ رۄبہٕ، مال تہِ نیوٗتھ، عیال تہِ نیوٗتھ، مال و متاع، آرام و راحت، بہٕ چھُسے بڑٕ خۄش ژےٚ۔ وۄنۍ روٗد نہٕ ژےٚ تہٕ مےٚ درمیانس منٛز کِہیٖنۍ۔ اللہ، اللہ۔ تیٚلہِ ٲس نہٕ مالٕچ گنٛڈ، تیٚلہِ ٲس نہٕ عیالٕچ گنٛڈ۔ وۄنۍ چھُنہٕ تہِ کِہیٖنۍ۔ وۄنۍ چھُم ژےٚ سۭتۍ سیوٚد، وۄنۍ چھُنہٕ سُہ غم۔ آخر الامر ووٚن تَمہِ شہرٕ کیو لوٗکو، اگر نہٕ ایوب علیہ السلامن کانٛہہ گۄناہ چھُ کوٚرمُت، یَتھ مُصیٖبتس منٛز کیٛازِ چھُ گِرفتار؟ یِہوٚے بوٗز۔ اَتہِ کیٛاہ دِژٕن کرٛیک، وأيوب إذ نادى۔ ییٚلہِ یہِ آلو بوٗزُن، ایوب علیہ السلامن چھُ گۄناہ کوٚرمُت۔ کُس گۄناہ؟ یہِ اوس شیطٲنی سٲری۔ تٔمۍ فرماوان، وأيوب إذ نادى ربه۔ کرُن یاد ایوب علیہ السلام، تٔمۍ دٲد ییٚلہِ روٚٹ، ییٚلہِ دُعا موٚنگُن، اَسہِ چھُ زول شیطان تَمے وقتہٕ۔ کیٛاہ کوٚرُن دۄہ؟ رب إني مسني الضر وأنت أرحم الراحمين۔ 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 رب فرماوان، اَسہِ زول سُہ شیطان یُس سٲجِد کرُن اوس۔ جبریل امیٖنس کوٚر حُکم۔ عبدالغنی آو جبریل نبیَس بننٕچ بشارت ہٮ۪تھ۔ عبدالغنی آو، یہِ چھُنہ قصہ ایوب۔ عبدالغنی آو جبریل نبیَس بننٕچ بشارت ہٮ۪تھ۔ ماگس پتے آیہِ فصلِ بہارے، یارو تیاری کر۔ عبدالغنی آو جبریل نبیَس بننٕچ بشارت ہٮ۪تھ۔ اَکے وقتہٕ کوٚڑُکھ پرواز۔ کینٛہہ یِم ٲسۍ سٲری پیٚیہِ پتھر۔ جبریل امیٖن آو، تُلن قدم مبارک۔ حضرت رحیم ٲس نہٕ اَتہِ کینٛہہ۔ عرض کوٚرُن، بہٕ چھُس نہٕ تھوٚدُے ہٮ۪کان ؤتھِتھ۔ کۄکھٮ۪ن نہٕ طاقتٕے، جسمٕے نہٕ چھُ۔ کوٚرُس دستہِ مُبارک تھپھ۔ پایہِ مُبارک گوٚمُت جیٖر کر۔ تَتہِ درٛاو آبِ زُلال۔ گرم تہِ سرد۔ وُچھ وۄنۍ۔ کوٚر غسل حضرت ایوب علیہ السلام۔ جنتُک حُلیہ آو وننہٕ، پوشاک۔ جنتُک۔ حضرت رحیم چھنہٕ اَتہِ کینٛہہ۔ سُہ آو زیبِ تن کرنہٕ۔ تمام گوٚو ایوب علیہ السلام تیُتھُے جوان یُس تَمہِ وقتہٕ اوس، ییٚمہِ وقتہٕ یہِ بیمار پیوٚو۔ اورٕ ییٚلہِ آیہِ حضرت رحیمہ، یہِ چھُ وٕچھان مسندس پٮ۪ٹھ حضرت ایوب علیہ السلام شاہانہ لباس۔ أمِس ما چھِ پتہ؟ پتہ ما چھَس؟ یہِ چھِ ژھٹھ ژھٹھ کران۔ ژھانڈان خاندار۔ خبر چھِ کٲنٛسہِ بلاے ما نیوٗ؟ پکنُک طاقت اوسُس نہٕ، ٹُکنُک طاقت اوسُس نہٕ، یہِ گوٚو تہٕ گوٚو۔ أمۍ سۭتۍ فرماوان حضرت ایوب، اے پریشان گٔمتہِ مستوٗرات، تہٕ گژھ ژےٚ تھَپھ۔ دوٚپُن، مےٚ اوس خاندار ییٚتہِ۔ خبر سُہ گوٚو غٲبٕے، سُہ ما چھُ کٲنٛسہِ بلاے، تَوَے چھُس بہٕ وَدان تٔمِس۔ دوٚپنَس، کیُتھ اوس یہِ برونٛٹھ یہِ شخص؟ دوٚپنَس، ژےٚ ہیوٗ اوس، یہِ تہِ شخص مُبارک۔ دوٚپنَس، بہٕ ہے چھُس ایوب علیہ السلام۔ دوٚپنَس، شفا کٔر تہٕ تِم کٔری رب العالمیٖن، مےٚ گوٚو گُناہ یی۔ رب إني مسني الضر وأنت أرحم الراحمين۔ رب إني مسني الضر وأنت أرحم الراحمين۔ رب فرماوان، فكشفنا به ما به من ضر۔ اے پیغمبر خدا، یُتھ کوٚر اَسہِ شفا، زَن بیماری اوس ایوب علیہ السلام۔ وآتيناه أهله ومثلهم معهم۔ بیٚیہِ کوٚر سورُے عیال زِندٕ، سورُے مال دۄگن دیُتُس۔ گُرۍ اوسُس 1000، 2000 دِتِس۔ اوٗنٹ اوسُس 1000، 2000 دِتِس۔ نیٚچوۍ ٲسِس ژور، ٲٹھ نیٚچوۍ دِتِس۔ باقٕے عیال سورُے مال و دولت بنوو تیُتھُے زن نہٕ اوسُے تہٕ بیٚیہِ بیمار پیوٚمُت۔ یہِ درٛاو حضرت ایوب صابر علیہ السلام، یہِ درٛاو وفادار۔ اوٚہ کوٚرُن اَکھتُے اوس خۄش، وۄنۍ روٗد نہٕ مےٚ مال و متاع، نہ روٗد مےٚ کانٛہہ درمیانس منٛز خۄداے سٕنٛز کانٛہہ تُجر۔ تی فرماوان اللہ تعالیٰ جل ذکرہ ایوب علیہ السلامس ووٚن، یِتھے پٲٹھۍ فرماوان حضرت زکریا علیہ السلام۔ وزكريا إذ نادى ربه رب لا تذرني فردا۔ وأنت خير الوارثين۔ واریاہ مُسلمانو چھُنہٕ مونمُتُے، تِم چھِنہ بے اولاد۔ آز جمعہ دۄہ تہِ ووٚنُکھ یی۔ مطلب، أسۍ تہِ محتاج۔ حضرت زکریا علیہ السلام گوٚو رۄب فرمان، وٕچھوا، سورہ انبیاء کیٛاہ فرماوان پیغمبر کریم، وزكريا إذ نادى ربه۔ بیٚیہِ کرُن یاد زکریا علیہ السلام، ییٚلہِ فریاد دیُتُن خدایَس۔ رب لا تذرني فردا وأنت خير الوارثين۔ یا اللہ، مےٚ سوزتن وٲرِث یعقوب علیہ السلام سٕنٛدِس خاندانس منٛز، چھُنہ بنی اسرائیلس منٛز۔ ووهبنا له يحيى۔ یہِ کوٚر دعا قبوٗل اَسہِ، حضرت یحییٰ علیہ السلام کوٚرُس عطا۔ یا اللہ، سانٮ۪ن سٲلِمن کرتہٕ اولاد عطا۔ یا اللہ، تِم بناوتن با اولاد، تِمن کرتہٕ احسان، تِہِنٛدۍ دِل کرتہٕ خۄش، تِمن مستوٗراتن کرتہٕ دِل خۄش، تِہِنٛدٮ۪ن خاندارن کرتہٕ۔ اے رۄب، عطا کرن وول، یِتھ پٲٹھۍ یہِ حضرت زکریا علیہ السلام کوٚرُکھ فرزند نرینہ عطا، حضرت یحییٰ علیہ السلام، یِہِنٛدۍ دِل تہِ کر تہٕ خۄش پننہِ رحمتہٕ سۭتۍ، پننہِ فضلہٕ کرم۔ سٲنۍ دعا کر تہٕ قبوٗل۔ اَسہِ کاس تہٕ مُشکِلات، اَسہِ وات فریادس، اَسہِ کر رزگیٖری، اَسہِ کر یہِ شب قبوٗل، توبہٕ سون کر قبوٗل، سٲنۍ مُشکِلات کاس، توبہٕ سون کر قبوٗل، سٲنۍ مُشکِلات کاس، دستگیٖری کر، بیمارن دِ شفا، ژٕے روز رٲضی، ژٕے کاس مُشکِلات۔ بہٕ چھُس دِل چہِ یِہوٚے دعا پران، یُس پوٚر حضرت یوٗنُس علیہ السلام۔ لا إله إلا أنت سبحانك إني كنت من الظالمين۔ 3:30 بجے۔ وۄنۍ کیٛاہ سا پَرو اکھ مُناجات مولانا محمد انور رحمۃ اللہ علیہ تِہُنٛد۔ أتھۍ پٮ۪ٹھ کرو اختتام شب۔ یہِ گژھِ قبوٗل، اللہ تعالیٰ کرُن اَسہِ۔ انشاءاللہ، یا اللہ، تِمن تہِ کر دورُک عالم رحم، اَسہِ تہِ کر مغفرت، تِمن تہِ کر مغفرت۔ بیٚیہِ تِمن مومِنن سۭتۍ، یِم تِمن ٲسۍ تِمن مُشکِل حالاتن منٛز، یا اللہ، تِمن تہِ کر جنت الفردوس، اَسہِ تہِ کر جنت، سٲنِس عیالس تھاو سلامت، اَسہِ تہِ تھاو سلامت، مُشکِلات کاس، فریادس وات پننہِ رحمہٕ سۭتۍ۔ وٕچھِو سا۔ القصہ راحت جاں القصہ۔ القصہ گوٚو فریادس وات، فریادس واتن والہِ۔ ہوا یار۔ القصہ راحت جاں القصہ۔ القصہ شاہ خوباں القصہ۔ نارِ فرقت سینہ زالن عاشقن۔ کھرِ پٮ۪ٹھ چھُکھ بارِ ہجراں الغیاث۔ چشمِ عالم نامِ پاکس فدا۔ ہُے چھُ ووٚتھمُت در گُلستان الغیاث۔ سانہِ داور چانہِ برتر سر بسر، سر چھِ ترٛٲوِتھ دِل اِنسان الغیاث۔ اولین و آخر حضرات دین، چٲنِسے ناوس قربان الغیاث۔ انبیاء چھِ اولیاء فرمان پذیر۔ چھِنا کٔرٕکھ کٲنٛسہِ حرکت نبیو منٛز؟ انبیاء تہٕ اولیاء فرمان پذیر، چھِ فرشتہٕ زیرِ فرمان الغیاث۔ یِم چھِ مُنکر تِم احاطت منٛز رٔٹِتھ، اورٕ چھِ سٲری مُسلمان الغیاث۔ آٹھ ژٕ چھُکھ غازِ انور۔ آٹھ ژٕ چھُکھ غازِ انور۔ کاش وُچھو تی چھُ ارمان الغیاث۔ وعدٕ تھوٚومُت مومنن روزِ جزا، باغ رضوان حور غلمان الغیاث۔ وعدٕ تھوٚومُت مومنن روزِ جزا، باغ رضوان حور غلمان الغیاث۔ یا اللہ، یِم دعا کر قبول۔ اے رحمت والے خدایا، یِم تِمو بزرگو کٔرمٕتۍ۔ دستِ پاکس چٲنِس منٛز تہِ ہُن، رنج و غم الطاف احسان الغیاث۔ آسمانِ اولس پٮ۪ٹھ چھُکھ وسان، ناز لایان بارِ غبران الغیاث۔ یا اللہ، سٲنۍ گُناہ کر معاف، سٲنۍ مُشکِلات کر، اَسہِ وات فریادن۔ أسۍ چھِ مُضطر، یہِ مُضطری کر، أسۍ چھِ پتھر، یہِ پتھر پیوٚمُت کر، أسۍ چھِ بے کس، ژٕے لاگ سوٚم کر۔ آسمانِ اولس پٮ۪ٹھ چھُکھ وسان، ناز لایان بارِ غبران الغیاث۔ چھُکھ سُہ غالب سٲحِلس عالی قرار، راہ بانی چھے ژےٚ شوٗبان الغیاث۔ یارِ بے ہمتا ژٕ چھُکھ اے باوفا۔ چھُنا کیٛاہ فرماوان؟ یارِ بے ہمتا ژٕ چھُکھ اے باوفا، کارِ شرکت بس چھُ تھاوان الغیاث۔ یا اللہ، شرکہٕ نِش رَٹھ، بدعتو نِش رَٹھ، خرافاتو نِش رَٹھ۔ بوٗزِو سا۔ در گلستانِ سۄنہٕ انور تھاوُن۔ در گلستانِ سۄنہٕ انور تھاوُن۔ چانہِ باپتھ چھُس گٮ۪وُن جان الغیاث۔ وۄنۍ کرو أسۍ دعا۔ دعا چھُ یہِ، اللهم اغفر لكافة المؤمنين والمؤمنين والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطيئات، برحمتك يا أرحم الراحمين. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطيئات، برحمتك يا أرحم الراحمين. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطيئات، برحمتك يا أرحم الراحمين. وصلى الله على النبي وآله. تُہۍ ما دٔپِو راتَس دۄہَس تہِ پیٚیہِ۔ تُہۍ چھِو نہٕ مانان، تہِ کیٛازِ چھُو کَتھ سُہ کَتھ؟ اَتہِ چھُ قسمت گوٚکُم۔ اللہ تعالیٰ تھٲینو یاوری، اللہ تعالیٰ تھٲینو سلامت، اللہ تعالیٰ تھٲینو پَنُن سایہِ، تٔتھۍ سایَس تَل رٔچھنو، اَسہِ تہِ رٔچھِو تٔتھۍ سایَس، تُہۍ تھٲوِن بہٕ محتاج، پانَے کٔرِن یاوری۔ راتس کُن محتاج سٲری، حٲکِم چھُ بٲری سون۔ انبیاء تس کُن محتاج سٲری، حٲکِم چھُ بٲری سون۔ اولیاء تس کُن اتھٕ دٲرۍ دٲری، حٲکِم چھُ بٲری سون۔ اولیاء تس کُن اتھٕ دٲرۍ دٲری، حٲکِم چھُ بٲری سون۔ اہلِ یقینن جنت چھُ شیٖرِتھ، حوٗرن چھِ کٔرۍ کٔرۍ سٕنٛز۔ اہلِ یقینن جنت چھُ شیٖرِتھ، حوٗرن چھِ کٔرۍ کٔرۍ سٕنٛز۔ دۄدٕ بیٚیہِ ماچھ تَتہِ جوین چھُ جٲری، حٲکِم چھُ بٲری سون۔ دۄدٕ بیٚیہِ ماچھ تَتہِ جوین چھُ جٲری، حٲکِم چھُ بٲری سون۔ اولیاء تس کُن اتھٕ دٲرۍ دٲری، حٲکِم چھُ بٲری سون۔ گلزارِ سنت برجستہٕ آمُت، بلبل چھِ گٔمٕتۍ شیدا۔ گلزارِ سنت برجستہٕ آمُت، بلبل چھِ گٔمٕتۍ شیدا۔ کُنِرچہِ پژھِ سۭتۍ چھم اُمیدوٲری، حٲکِم چھُ بٲری سون۔ کُنِرچہِ پژھِ سۭتۍ چھم اُمیدوٲری، حٲکِم چھُ بٲری سون۔ اولیاء تس کُن اتھٕ دٲرۍ دٲری، حٲکِم چھُ بٲری سون۔ مُنکِرِ سنت دشمنِ اللہ، باللہ چھُ تحقیق۔ مُنکِرِ سنت اللہ باللہ چھُ تحقیق۔